تہِ اور بعد از نماز کرٕ بہٕ ییٚتہِ لُکن سۭتۍ کتھ باتھ۔ اللہ تعالیٰ ہس کُن شُکُر، یِتھ کٔنۍ مےٚ پروگرام اوس بنومُت، تِتھے کٔنۍ سپدیو یہِ پروگرام، وٕنکیٚنس چھُ یہِ انجام پذیٖر سپدان۔ ییٚتہِ وٕچھکِکۍ زن و مرد، ییٚتِکۍ بُزرگ، بہٕ چھُس یِتھ کٔنۍ وۄنۍ رشیٖد صٲبن ووٚن مےٚ، غلام حسن میٖرٕنۍ سٹرینگتھ چھےٚ، طاقت چھُ اللہ تعالیٰ سٕنٛز شان اور وٕچھکٮ۪ن کینٛژن گامن ہُنٛد یُس مےٚ سۭتۍ سپورٹ چھُ، طاقت چھُ ہمیشہِ روٗدمُت۔ کم تہِ الیکشن گٔے، کُنہِ تہِ ساتہٕ الیکشن گٔے، وٕچھُک چھُ ہر وِزِ مےٚ سۭتۍ روٗدمُت۔ انشاءاللہ، انشاءاللہ۔ ییٚمہِ ساتہٕ ویوٕ آیہِ، ویون منٛز تہِ ووٹ گوٚو کم، مگر اکثریت روٗز میٲنی ییٚتہِ۔ از تہِ ییٚمہِ ساتہٕ وٕچھُک تُلون، انشاءاللہ یہِ وٕچھُک چھُ اکثریت سان غلام حسن میٖرس سۭتۍ۔ بہٕ اوسُس تۄہہِ ونان، شاید یہِ مےٚ ذہنس منٛز اوس یتھ علاقس منٛز کوآپریشن میج نہٕ لُکن ہٕنٛز، شاید آسہِ یہِ بیلٹ بدلٕے اقتصٲدی حالتس منٛز۔ بے شک، بے شک۔ یُتھُے بہٕ 2002 منٛز پاورس منٛز آس، از چھِنا یِم ونان انڈسٹریل ایسٹیٹ چہِ کتھٕ۔ گۄڈٕنیتھ کریو مےٚ ییٚتہِ وٕچھکِس خٲطرے انڈسٹریل ایسٹیٹ قٲیِم۔ یاد پٲیِو، کیازِ؟ تتھ اوس وجہ۔ تۄہہِ اوس ہمیشہِ سونٛتہٕ ٲسِو وَوان، ہردٕ اوس نہٕ لوننَے یِوان، بیٚیہِ اوس نہٕ آبٕے آسان۔ مےٚ سونٛچو، ییٚتہِ اکھ ژلراو بہٕ ژےٚ آبہٕ پریشٲنی، تٔتھۍ سۭتۍ یہِ گژھِ انڈسٹریل ہب ڈیولپ۔ 2002 منٛز 50 لچھ رۄپیہِ ترٛٲومٕتۍ اَمہِ خٲطرٕ، تِم چھِ ڈی سی آفسَس منٛز وٕنکیٚن۔ تِم گٔے أزِکۍ 10 کرور رۄپیہِ۔ مگر ٹھیٖک، کٔمۍ کوٚر، کٔمۍ کوٚر نہٕ دِنہٕ۔ مگر یہِ چھُ ژےٚ وٕچھُن، غلام حسن میٖرس کیٛاہ نظر ٲس، غلام حسن میٖر کیٛاہ اوس سونٛچان۔ بہٕ وَنے ژےٚ وٕچھکہِ کہِ بایہِ، ژٕ دَپَکھ ییٚتی کیٛازِ چھُنہٕ تحصیٖل؟ ژےٚ اوسُے پَٹن پٮ۪وان گژھُن، از چھُ پیدل ژور قدم زن چھِ ٹھہراو چھُ گژھُن۔ بہٕ چھُس نہٕ وٕچھان وٕچھنہِ کہِ اندازٕ، وٕچھنہِ کہِ اندازٕ، کارہن کہِ اندازٕ، وۄگمن کہِ اندازٕ، ٹارہن کہِ اندازٕ، اوٚبرٕ کہِ اندازٕ یا گۄنڈن کہِ اندازٕ۔ بہٕ چھُس یژھان یہِ علاقہٕ ڈیولپ کرُن۔ یہِ اوس 47 برونٛہہ یِوان علاقے بٲنگِل ماننہٕ۔ اتھ اوس پنُن تشخص، اتھ اوس پنُن اکھ مزاج، سوچ۔ اللہ تعالیٰ ہس گژھِ منظور آسُن۔ اس علاقے بانگل کو میں اسی طرح ڈیولپ کروں گا ایک یونٹ کے طور پر، أکِس یونٹ کِس حیثیتس منٛز۔ یِتھ کٔنۍ ییٚمہِ علاقہٕ چی ژٕ کتھ کرکھ، میانہِ وٕچھکہِ کہِ بایا، تحصیٖل واتنومے یوٚتُتھ، ہایر سیکنڈری تھٲومے یوٚتُتھ۔ ژےٚ اوسُے پٮ۪وان ماگم گژھُن یا ژۄموٗر گژھُن، از چھُ چارہُن پٮ۪وان گژھُن۔ بِلکُل، ضروٗر۔ ہاسپٹل دپیومے دُلپانہٕ جایہِ دِژٕکھ۔ بناوو انشاءاللہ یتھ ایریاہس منٛز۔ انشاءاللہ الرحمن۔ نوجوان ونان پلے گراؤنڈ، یِمن دپ بنایو نا پلے گراؤنڈ، سُہ ٲسِو پانے ختم کٔرِتھ یِمو 10 ؤرین منٛز، سُہ گوٚژھ آسُن حظ سٹیڈیم بنیومُت۔ بِلکُل۔ بیٚیہِ وَنان غلام حسن میٖر سۭتۍ، یِم ہٮ۪ن نہٕ پننہِ بیٚبہِ مُشُک، ییٚلہِ بدلاوُن، تَمہِ بدلاو سۭتۍ کیٛاہ گوٚو؟ یہِ نہ چھُنہٕ، چھُ سارنٕے شوق آسان، شوق چھُنہٕ کٲنٛسہِ رُکاوُن۔ مگر صلٲحیت تہٕ قٲبلیت چھِ آسان علیحدٕ چیٖز۔ دگ تہٕ درد چھِ آسان علیحدٕ چیٖز۔ دگ تہٕ درد گٔے یہِ، غلام حسن میٖر پاورس منٛز توتہِ حٲضِر۔ بِلکُل۔ پاورٕ نٮ۪بر توتہِ حٲضِر۔ پرٛٮ۪تھ ساتہٕ۔ بہٕ وَنَے ژےٚ، ژےٚ چھِ وَنان آز نیشنل کانفرنس، اگر ہسا نیشنلن ہور، کٔشیٖرِ ہسا یی مُصیٖبت۔ دوٚپُس، اَسے وُچھ، ییٚلہِ ژےٚ ہورُتھ، أسۍ بچے ٹاسک فورسہِ نِش۔ بِلکُل، ضروٗر۔ أسۍ بچے پورٹن نِش۔ أسۍ بچے پبلک سیفٹی ایکٹ نِش۔ أسۍ بچے پیلٹ نِش، ییٚمہِ سۭتۍ نوجوانن أچھ گاش گوٚو۔ ژٕ چھُکھا بیٚیہِ وَنان اَسہِ سُے بچاو؟ غلام حسن میٖر ژےٚ وَنان، میانہِ بایا، میانہِ نوجوانا، یِہوٚے مُصیٖبت وَنان یِمو، ییٚلہِ 87 منٛز ییٚتہِ مُتحدہ محاذ درٛایو، تِمو یژھاو الیکشن لڑُن۔ یِتھ کٔنۍ باقٕے جایَن ٲسۍ الیکشن لڑان، یہِ چھُنہٕ أکسٕے پارٹی حق، أکسٕے خاندانس حق کہِ تبدیلی اَنو۔ یہِ رلیو کانگریس تہٕ نیشنل۔ یِمو کٔرۍ الیکشنن ژوٗرٕ دھاندلی۔ نتیٖجہٕ درٛاو، ییٚتہِ کِس جوانس، ییٚتہِ کٮ۪ن سارنٕے مۄکلیو اعتمادٕے اتھ الیکشنس پٮ۪ٹھ۔ نتیٖجہٕ درٛاو، تِمو دوٚپ، ییٚلہِ نہٕ جمہوٗری عملہِ منٛز أسۍ ہٮ۪کو انقلاب أنِتھ، أسۍ تُلو بندوٗق۔ حالانکہ تِمو کٔر نہٕ اصل کتھ۔ مگر یِمن چھُنہٕ پرٛژھان نیشنلن کانٛہہ، تۄہہِ یہِ مجبوٗر کوٚرُن بندوٗق تُلنہٕ خٲطرٕ، ژےٚ ییٚتہِ قبرستان بنٲیِتھ، ژےٚ جیل بنٲیِتھ۔ آز یُتھُے ییٚتہِ کٮ۪ن لُکن، ییٚتہِ چٮ۪ن جمٲژن اعتماد گوٚو، اَس یَس ووٹ ترٛاوان چھُ، تٔتھۍ صُبحس یہِ ووٹ نیران۔ آز کوٚر أمۍ کیٛاہ؟ آز کوٚر ساروٕے پارٹِسِپیشن الیکشنس۔ آز چھُکھ ژٕ بوزان جماعت اسلامی تہِ ونان أسۍ لڑو الیکشن۔ آز رشید انجینئر تہِ الیکشن، برکاتی تہِ الیکشن۔ یِم چھِکھ ونان، یِم ہسا چھِ سٲری بی جے پی وٲلۍ۔ شرم تو رکھو نا۔ تَلہٕ ژٕ وَن، فاروق عبداللہ، عمر، ییٚتہِ چھُ کٲشرِس دُکھ، یُس بی جے پی یَن زخم دیُت، 370 ختم کوٚرُن۔ یہِ زخم یی نہٕ بَرنہٕ توٚتام، یوٚتام نہٕ أمِس یہِ حق واپس۔